जान को ताजान जानान रहमतन लिल्लालमीन यसन के चीना ल्यासान तस्वलान तंसूर पार यसन के चीना ल्यासान तस्वलान तंसूर पार ज़ात रहमतन लिल्लालमीन जान को ताजान जानान रहमतन लिल्लालमीन बच है दिन ख्यावांत चावान पान रोज़ान रोज़दार बच है दिन ख्यावांत चावान पान रोज़ान रोज़दार हक ही हुंद शक न पावान रहमतन लिल्लालमीन हक ही हुंद शक न पावान रहमतन लिल्लालमीन ना अहल बेज़ान इंसान कंडी चकान तज़न वतन ना अहल बेज़ान इंसान कंडी चकान तज़न वतन योर हर दम पोश वतरान रहमतन लिल्लालमीन योर हर दम पोश वतरान रहमतन लिल्लालमीन बोझ कत पर रहमतन बिस्मिल्लाहिर्रहमानिर्रहीम आज अकिस जाए मुकदसस पे आमत यथ जाए मुकदसस नाव क्या तो यह कत यमिच हिस्ट्री क्या थोड़ा थोड़ा करो यन बाशिंदन सतन कत मज बरादर अजीज इंशाअल्लाह रहमान इमन बरादर नश बोजो कि यमिच हिस्ट्री क्या कम यन दफन कित पे आमत योर थोड़ा करो अथ बारस मज अमिस सतन कत खादिम खदमत करान नजर थी नाव गुलाम नबी बट करो आलियस मुतलिक जनाब गुलाम नबी साहब तुम आसान खदमत करान शुरू पन नाव वगैरह तो रोजान अऊज़ु बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर्रहमानिर्रहीम अल्लाहुम्मा सल्लि अला सय्यिदना मुहम्मदिन व अला आलि सय्यिदना मुहम्मदिन व असहाबि सय्यिदना मुहम्मदिन व बारिक व सल्लिम अलैहि मुअज़्ज़ज़ सामिन किराम गोडनेथ छुस बह करान शुक्र तुहंद अम चैनल हुंद कत पे चैनल अत छुस बह शुक्र करान पन्ने कमिटी हुंद तरफ बे पन्ने तरफ ते मे नाव गुलाम नबी बट बस रोजान ये महरस बन कनतन तो बस एज अ खदिम यानी जियारत खदिम तो खदमत मज ये तो अल्लाह ताला सन साबित कि अस थन अहद गुलामी मज अत मे गोडनेथ योरकस बोर्ड साहिब रोजता यह हजरत बाबा जमालुद्दीन रहमतुल्लाहि अलैह यह बेसिकली इलाके इलाके गांव अपोरी रोजान
تو پتہ پن حساب تمہیں سات آز برو 4 ؤری آمت یور یتھ بستی مز تو ام پتہ لوگمت ریاضت کریں یتھ بستی مز یتھ ونان گوگل لینڈ نیو ایئرپورٹ یہ ڈسٹرک ونکس بڈگامس ست مگر وہ کور سری نگرس ست تو ونکس ڈسٹرک سری نگرس ست تو ام پتہ آمت یتھ علاقس مز تو ام کٔرمٕژ کٲم ییٚتٮ۪ن چھُ اوسمُت اکھ گۄپھ تتھ گۄپھِ منٛز چھِ پنٕنۍ عبادت کٔرمٕژ اوسمُت چھِ پنٕنۍ پٲٹھۍ عبادت کران واریاہ ٹایم چھُ أمِس گوٚمُت مگر یہِ چھُ اوسمُت اتھ منٛز کران کٲم قرآنِ شریٖف کران کِتابت لیکھان چھُ اوسمُت یہِ پننہِ نر قلمہٕ سۭتۍ سُہ قرآنِ مجیٖد پتہٕ چھُ اوسمُت سُہ لُکن منٛز یہِ دِوان تہٕ لُکھ چھِ ٲسمٕتۍ أمِس کران کٲم پتہٕ سُہ قرآنِ مجیٖد نِوان ایز اے ہدین ٲسمٕتۍ أمِس کینٛہہ دِوان تمہِ ساتہٕ درہم تو تک پہ پن روزگار پکناؤ تو تمہ وقت یپری بستی وستی قصہ کہین پہاڑی علاقہ تو مے پن پن گرینڈ مدر نان تم ہسٹری تھمت ورنت اکہ وری تمس ون یہ دس اپر کیا اس اکہ حساب چڑھائی اخ یپ گاسہ چڑھائی یس مجھ گپن وپن تو البتہ اس قبر شریف اتن تھوڑا گاسہ مگر ات گاسس مز کران اوکن دوران نہ مہنی کھسنس نہ زن کھسان قبر پہ تو احترام تمہ سات قبر کران تو پتہ کی ٹائم گومت واریاہ ٹائم بیسکلی گۄڈنیٚتھ کر بہٕ سٹارٹ یُس زن نصیب الدین غازی رحمۃ اللہ علیہ اجمیرس مز تٔمِس چھِ ٲسمٕتۍ 10 خلیٖف پنٕنۍ خلیٖف چھِ ٲسمٕتۍ تٔمِس ساسن منٛز یتھ منٛز تٔمِس 10 خلیٖف چھِ ٲسمٕتۍ ساروی کھۄتہٕ خاص خلیٖف تتھ منٛز چھِ ٲسمٕتۍ 10 خلیٖفو منٛز اکھ خلیٖف یہِ حضرت بابا جمال الدین رحمۃ اللہ علیہ تو یِم زن ساداتو منٛز چھِ ٲسمٕتۍ تمے منٛز چھِ نصیب الدین غازی رحمۃ اللہ علیہ ییٚمہِ دُنیا پتہٕ وصال پردیٖن مبارک چھُ کوٚرمُت تمہِ پتہٕ چھِ تٔمۍ سٕنٛز سۄ کٲم پکنٲومٕژ نمو صٲبو تو اتھ منٛز چھِ ٲسمٕتۍ أمِس خاص لٔگۍ 10 بابا جمال الدین یا باقٕے تہِ چھِ ٲسمٕتۍ یِم زن مختلف جاین چھِ ؤنکیٚنس تو اَسہِ چھُ قٕسمتس منٛز آمُت ییٚتہِ یہِ بابا جمال الدین أمۍ تہِ چھِ پنٕنۍ ریاضت کٔرمٕژ تہٕ سُے طریٖقہٕ پکنٲو پتہٕ یِمو یِتھ کٔنۍ عالہِ رسول اوس یِمن تھٲومٕژ وتھ ہٲوِتھ تہٕ سُہ روٗد پتہٕ تو سلسلے چھِ یِم بیسکلی قادری سلسلہٕ اہن مگر یم تہِ ٲسمٕتۍ بابا نصیب الدین غازی رحمۃ اللہ علیہ بیٚیہِ 2 خلیٖفہ یم زن 3 چھِ ٲسمٕتۍ یتھ منٛز زن کتابن منٛز چھُ یِہُنٛد شیخ درویش تہٕ بیٚیہِ شیخ صالح یم چھِ بیٚیہِ 2 بُزرگ اتٮ۪ن یِم زن أمۍ سٕے دفن چھُ یہِ چھُ تذکرۃ الاولیاء کشمیرس منٛز یہِ واقعہ آمُت تمہِ ساتہٕ تصنیٖف کرنہٕ تہٕ تمہِ مٔزیٖد پتہٕ ییٚمہِ ساتہٕ أمِس سۭتۍ واریاہ ٹایم اتھ گژھِ منٛز عبادت چھِ کٔرمٕژ تہٕ پتہٕ چھُ کینٛہہ ٹایم گوٚمُت واریاہ ٹایم چھُ گوٚمُت تُرکس منٛز چھُ بادشاہ اوسمُت تُرکُک بادشاہ چھُ اوسمُت یۄس زن مثال مختلف جاین چھُ بادشاہ اوسمُت سُہ چھُ اوسمُت جہانگیر سٕنٛدِ امہِ فیملی ہُنٛد ییٚمِس زن ناو چھُ اوسمُت دارا شکوہ دارا شکوہن چھِ کٔرمٕژ کٲم أمِس چھِ گٔمٕژ کٲم یہِ چھُ آمُت یور کشمیٖر أمۍ دیُت کشمیٖر آو أمۍ چھُ گۄڈنیُکُے مُلاقات کوٚرمُت بابا نصیب الدین غازی رحمۃ اللہ ییٚلہِ پتہٕ أمِس سۭتۍ مُلاقات کوٚر امہِ پتہٕ چھُ أمِس شرف گوٚمُت بیٚیہِ چھا یِہُنٛد خلیٖف کپٲرۍ کپٲرۍ چھُ پھیرمٕژ چھُ تمامن طرفاتن یِہٕنٛدۍ یِم علاقہٕ وٕچھنہٕ خٲطرٕ پتہٕ چھُ أمِس مُلاقات گوٚمُت أمۍ چھُ ووٚنمُت نسا بہٕ وٕچھن یہِ خلیٖف چھُ آمُت چھُ یپٲرۍ گُرین پٮ۪ٹھ ییٚمہِ علاقہٕ أسۍ چھِ علاقہٕ کِنۍ چھُ آمُت أمۍ چھُ ووٚنمُت بہٕ ہسا کرٕ مُلاقات أمِس بُزرگس سۭتۍ ییٚلہِ پتہٕ تِم وارٕکار یور آیہِ تہٕ اَتہِ وٕچھِکھ یہِ گۄپھِ منٛز بِہِتھ اکھ بُزرگا نازُک جسم وٕچھُم اَتٮ۪ن تہٕ أمۍ کوٚر أمِس سۭتۍ گُفتگوٗ سٹارٹ مگر یُس یہِ بادشاہ اوس أمِس ٲس تُرکی زبان فارسی زبان یہِ سون بُزرگ اوس نہٕ زانان یِم زبانہٕ کِہینۍ تہٕ أمۍ کٔر کٲم أمۍ ووٚن تُرکی زبانہِ منٛز أمۍ بُزرگن چھُ کھولمُت پننِس پانس کھۄکھ مگر أمِس پایہِ بٔرِس توٚر سمجھ نا یہِ نہ چھنہٕ یِژھ کتھا کِہینۍ أمۍ یُس یہِ کلام ووٚن مےٚ ہسا آو یہِ سمجھ أمۍ ووٚن أمِس تٔتھۍ زبانہِ منٛز یتھ منٛز تٔمۍ یُتھُے تٔتھۍ زبانہِ منٛز ووٚنُکھ مےٚ گوٚو رشک دوٚپُن أمِس یہِ زبانٕے ٲس أمۍ کِتھ کٔنۍ کوٚر یہِ کلام یہِ اتھ زبانہِ منٛز تہٕ أمِس باسیو نہ یہِ نہ چھُنہٕ عام بُزرگ کِہینۍ أتھۍ منٛز چھُ أمۍ أمِس سۭتۍ گُفتگوٗ کوٚرمُت واریاہ کتھ آسان یِمن پانہٕ ؤنۍ گٔمژٕ تمہِ ساتہٕ سر کیاہ چھِ گٔمٕژ تہٕ تٔمۍ چھُ أمِس واریاہ تعریٖف کٔرمٕتۍ تمہِ پتہٕ چھُ أمۍ ووٚنمُت پننٮ۪ن یِمن زن پنٕنۍ ہواری چھِ ٲسمٕتۍ یِمن گُرین پٮ۪ٹھ آسان تمہِ ساتہٕ یا اوٹن پٮ۪ٹھ آسان آمٕتۍ تمہِ ساتہٕ دوٚپمُت چھُکھ یِمو اشر ترٛٲومٕژ یہِ سا اکھ دُہرا أمِس بُزرگس ایز اے ہدی کیازِ یُس یہِ قرآنِ مجیٖد کِتھ لیکھان چھُ دوٚپُن یہِ تحفن پننہِ یتھ منٛز پننِس یتھ منٛز مگر أمۍ چھُنہٕ روٚٹمُت کِہینۍ أمۍ چھُ ووٚن نہ أمۍ چھِ اکھ اشرفیہ تُجمٕژ اَتھ منٛز دوٚپمُت چھُ نہ میون حق چھُ یِہوے اَمہِ قرآنِ مجیٖدُک حدیٖث چھُ یِتُے
بہت میں توت پہنچ گئے تو وہ میں یہ گفتگو گمت تو ام پہ آمت پنس علاقس واپس تو ام مزید یتھ علاقس میں واریاہ سادات یمس بادشاہ ستن یتھ میر محمد حمدان رحمۃ اللہ علیہ سن اولاد تہ بن کنس یتھ بنس محلس میں بیٚیہِ بیاکھ تتھ ونان چوکہ لکھمن پورہ تتھ کن سہ بیاکھ علاقہ تتہ بیاکھ بزرگ تمس تہ ونان شیخ صالح ہر کنتھ سہ تم سن بیٚیہِ یپٲرۍ کھسوُن ایرپورٹ یہ پوری ونان یتھ علاقس تو یپٲرۍ نٔے ایرپورٹ تتھ روڈس پہ حلمت رشی یُس زن رشی سلسلک حضرت بٹمال صٲبن اکھ خلیفہ تو یہ بابا نصیر الدین غازی تو ام مزید ون بیاکھ چیز یور عقیدت مند لچھن من سے لوگ اس کرو پتمہ ؤری پروگرام یتن صوفیزم اخ پروگرام کرو محفل سما تمہ سۭتۍ گٔے اکھ پرابلم ییٚتہِ علاقس منٛز محفل سما سۭتۍ آیہِ لوٗکھ زیادٕ چلو وۄنۍ چھِ أسۍ 9 دۄہن ییٚتہِ کران ختمات الموضوعات تتھ منٛز چھِ آسان نبی پاک صلی اللہ علیہ وسلم مولود شریفُک آسان یا غوث پاک آسان تٔمۍ سُنٛد آسان یا سلطان کشمیر سُنٛد ختم آسان بیٚیہِ چھِ أمِس صٲبہٕ سُنٛد أسۍ ختم شریف کران یہِ چھُ 9 دۄہن روزان کنٹِنیو 9 رجب چھُ أمۍ سُنٛد عرسہِ پاک پتہٕ أسۍ مناوان بڑٕ شانہِ سان یہِ چھُ روزان دۄہس بیٚیہِ چھُ پننہِ علاقٕکۍ یِم عقیدت منٛز چھِ یِوان محبتی علاقہٕ چھُ یِوان ییٚتہِ سارے علاقو منٛز اگر أسۍ وٕچھو یتھ علاقس منٛز چھُ اولیاء کرامن سۭتۍ ساروی کھۄتہٕ زیادٕ محبت تو یم پتہ یور یوان پنہ حساب یتن کران پنس خدایس دربار ام سٕنٛزٕے عمل چھ وسیلہٕ انان تو یہ کران سارنٕے چیزن بالکل درکار چلو شکریہ ؤری کالس سب پکو انشاءاللہ اچھے ؤری کالس سوچ آسو چلن گئی دیا آقا نے آ کے خواب میں جلوہ دکھا دیا میں سو رہا تھا میرا مقدر جگا دیا لمحہ لمحہ ہے مجھ پر نبی کی عطا مجھ پر نبی کی عطا دوستوں اور مانگوں میں مولا سے کیا کیا یہ غم ہے کہ میرے خدا نے مجھے کیا یہ کم ہے کہ میرے